چاہے گرن منٛز چھُ کانٛہہ، چاہے کھڑا چھُ ییٚتھس کانٛہہ، برائے مہربٲنی تِم یِن، تِم بیٚہن محفلہِ منٛز۔ باضٲبطہٕ چھِ ییٚتھس انتظام چھُ کٔرِتھ، یہِ چھُ تُہنٛدی خٲطرٕ۔ تُہۍ یِیِو، تُہۍ بِہِو أنٛدرٕ کَنہِ ییٚتھس، تہٕ أسۍ کَرو انشاءاللہ الرحمن ییٚمہِ پروگرامُک سلسلہٕ جٲری۔ تہٕ ییٚمہِ پروگرامُک سلسلہٕ کرن جٲری حضرت فقیٖرِ ملت، صوٗفی شاعر، صوٗفی بزرگ احمد حسین منظور، یِم زن طٲلبِ اول چھِ حضرت محمود صٲب خان رحمۃ اللہ علیہ۔ فدا چھُس شمس فقیٖرس، نمل ہار صمد میٖرس، مٔتِس محمود کھارس، احمد مزوٗر سوٲلی، نگارا اکھ نظر کر، بہٕ چھُس دِل خستہٕ حٲلی۔ تہٕ أسۍ دِمو مۄختصر وقتس منٛز دعوت۔ لطیف۔ بیٚیہِ چھِ أسۍ گُزٲرِش کران بابس کہِ یِم کرن پرٛٮ۪تھ ساتہٕ یِتھ پٲٹھۍ آز تہِ تِلاوت کلام پاک سۭتۍ ییٚتنَس سٹارٹ، کیٛازِ سٲری چھِ ونان۔